السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز چھِ اَسہِ آز بَناوٕنۍ ٲر تہٕ وانٛگَن۔ اَمِچ فرمٲیش چھِ مےٚ پنٛنہِ فیملی دِژمٕژ۔ ٲر ترٛٲے مےٚ یَتھ تایہِ منٛز۔ وۄنۍ ترٛاوٕ بہٕ یِمَن نوٗن چمچہٕ اَکھ۔ وۄنۍ تھاوٕ بہٕ یِمَن ٹھان 2-3 مِنٹَن، ییٖتِس کالَس نِکراو بہٕ وانٛگَن۔ وانٛگَن مۄکلٲے مےٚ نِکرٲوِتھ۔ ٲر چھِ سیٚنیمٕتۍ، یِمَن دِمہٕ بہٕ گَس گَس۔ ٲر ٲسۍ مےٚ ترٛٲومٕتۍ آنٛچہِ ہٮ۪تھ، دَنہٕ یوت اوس مےٚ یِمَن کوٚڑمُت۔ ییٚلہِ یِم پوٗرٕ سٮ۪نَن، یِمَن چھِ مےٚ ٹماٹرَن ہٕنٛدۍ پٲٹھۍ پیوٗری کَڑٕنۍ۔ وانٛگَن تہٕ رُوانٛگَن چھِ کٔشیٖرِ ہُنٛد مشہوٗر سیُن، مگر ٲر تہٕ وانٛگَن چھِ رَنان، یہِ آسہِ نہٕ تۄہہِ مےٚ باسان زٕہٕنۍ تہِ بوٗزمُت۔ ٲرَن ہُنٛد سیُن چھُ گژھان ہوٗبہوٗ ٹماٹر، بلکہِ ٹماٹرَن ہٕنٛدِ کھۄتہٕ، تِکیٛازِ یِم چھِ زیادٕ زیادٕ ٹیسٹی گژھان۔ ٲرَن تہٕ وانٛگنَن ہٕنٛز فرمٲیش ٲس مےٚ پنٛنیوٕے گَرِکیو دِژمٕژ، اس لیے رَنٛزنوو مےٚ یِہُنٛد دِل تہِ۔ أسۍ چھِ کران ٲر تہٕ وانٛگَن واریاہ پَسنٛد۔ ٲر آنٛچار تہِ اوس مےٚ بوٚرمُت، سُہ تہِ چھُ بَڑٕ مَزٕدار گوٚمُت، سُہ تہِ کھیوٚو اَسہِ شوقہٕ سان۔ ٲر سیٚنے پوٗرٕ پٲٹھۍ۔ یِم چھِ مےٚ گَگہٕ پٮ۪ٹھ بۄن والٕنۍ، شیٚہلاوٕنۍ، تہٕ شیٚہلٲوِتھ چھِ مےٚ یِمَن ٹماٹرَن ہٕنٛدی پٲٹھۍ پیوٗری کَڑٕنۍ، تہٕ یِم آنٛچہِ وانٛچہِ دٮ۪ل وٮ۪ل نیرَن یِمَن نٮ۪بَر۔ تیٖتِس کالَس کھالہٕ بہٕ اوٚکژٲرِس پٮ۪ٹھ وانٛگنَن پھُکُر۔ وۄنۍ والہٕ بہٕ گَگہٕ پٮ۪ٹھ تٲو بۄن۔ لیٚج لٲج مےٚ گَگَس، اَتھ منٛز چھِ مےٚ وانٛگَن تھٲومٕتۍ ترٛٲوِتھ، تامَتھ کھسہِ یِمَن پھُکُر تہٕ بہٕ کَڑٕ ٲرَن پیوٗری۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ ترٛاوٕ بہٕ یِم یَتھ چھانہِ منٛز۔ ٲرَن مۄکلٲو مےٚ پیوٗری کٔڑِتھ۔ یِمَن درٛاے یِم دٮ۪ل تہٕ آنٛچہِ الگ۔ یِم تھاوٕ بہٕ سایڈَس۔ وانٛگنَن لوٚگ پھُکُر تہِ، وۄنۍ والہٕ بہٕ گَگہٕ پٮ۪ٹھ لیٚج بۄن۔ بسم اللہ الرحمن الرحیم۔ تٲو لاگَن بہٕ گَگَس۔ تٲو آیہِ، وۄنۍ ترٛاوٕ بہٕ اَتھ تیٖل۔ اَتھ منٛز چھِ مےٚ وانٛگَن تَلٕنۍ۔ وانٛگَن ٲسۍ مےٚ یَتھ ٹوٗکرِ منٛز تھٲومٕتۍ پَشپاوٕنۍ، وۄنۍ ترٛاوٕ بہٕ یَتھ تیٖلَس منٛز۔ وانٛگنَن مۄکلو مےٚ تٔلِنۍ دِتھ۔ بہٕ ٲرَن ہٕنٛزِ پیوٗری یِمَن پٮ۪ٹھ۔ یِمَن ترٛاوٕ بہٕ کھنٛڈ چمچہٕ اَکھ۔ نوٗن اوس مےٚ یِمَن گۄڈٕ تہِ ترٛوومُت، وۄنۍ ترٛاوٕ بہٕ یِمَن اوٚڑ چمچہٕ بیٚیہِ۔ لیٚدرِ رَژھِ ہٕنۍ اَکھ تہِ ترٛاوٕ بہٕ یِمَن۔ گرم مصالہٕ ترٛاوٕ بہٕ اوٚڑ چمچہٕ۔ بٲدیان چمچہٕ اَکھ تہِ ترٛاوٕ بہٕ۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ یِمَن یِم مرژٕوانٛگَن چمچہٕ اَکھ۔ وۄنۍ دِمہٕ بہٕ یِمَن کھَلَن کھَلَن، یُتھ نہٕ یِم لارَن۔ ٲر تہٕ وانٛگن چھِ بَڑٕ زبردست گژھان۔ ٲر تہٕ وانٛگن گٔے تیار۔ وۄنۍ وٕچھٕ بہٕ یِمن کیُتھ ٹیسٹ گوٚو۔ ٲر تہٕ وانٛگن چھِ سپیشل گٔمٕتۍ۔ تُہۍ تہِ کٔرۍزیو ضروٗر ٹراے۔ وۄنۍ والہٕ بہٕ گَگہٕ پٮ۪ٹھ تٲو بۄن۔ بسم اللہ الرحمن الرحیم۔ شیرٕ بہٕ یِم یَتھ چِنہِ منٛز۔ وانٛگن چھِ بالکل ثوبوٗت ثوبوٗت روٗدۍمٕتۍ۔ اگر تۄہہِ سٲنۍ أزِچ وانٛگن تہٕ ٲرن ہٕنٛز ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔے آسن، تِم کٔرۍتن چینل سبسکرایب، بیل آیکن کٔرۍتن پریس تہٕ آل کٔرۍتن سلیکٹ، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیوَن ہٕنٛز نوٹیفکیشن واتہِ تِمن تامَتھ بر وقت۔ نٔیِس ویٖڈیوَس منٛز یِمو بیٚیہِ تُہنٛزٕ فرمٲیشہٕ پوٗرٕ کران نٔو ڈٲلۍ ہٮ۪تھ، انشاء اللہ الرحمن۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔